اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ، اِنشاء اللہ، یِتھ کٔنۍ زَن پَتھ کُن تہِ روٗدۍ تذکرات دِوان، برٛونٛہہ کُن تہِ روزو تذکرات دِوان۔ اِنشاء اللہ، اُمید چھُس کران کہِ تمام دوستان، تمام عزیٖزان آسَن یِمَن تذکراتَن دھیان سان بوزان۔ اگرچہِ تۄہہِ سارنٕے یِم تذکرات پتہ چھِ آسان، تَمہِ پَتَن تہِ اَکھ یادداشت دِنہٕ موٗجوٗبَن چھُس بہٕ یِم کینٛہہ تذکرات تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز عرض کران۔ یِتھ کٔنۍ پَتھ کُن تہِ روٗدۍ وَنان تہٕ برٛونٛہہ کُن تہِ روزو وَنان، أزیُک تذکر، أزِچ درس یُس اَسہِ چھُ، اِنشاء اللہ، یہِ آسہِ غیبتَس مُتعلِق، یۄس غیبت زَن أزکِس سماجَس منٛز اَسہِ فیشن بنٲومٕژ چھےٚ، یۄس غیبت زَن أزکِس سماجَس منٛز اَسہِ اَکھ عام کَتھ بنٲومٕژ چھےٚ، یۄس غیبت زَن أزکِس سماجَس منٛز اَسہِ رٮ۪واج بنوومُت چھُ۔ اگر اَسہِ کانٛہہ خۄش تہِ آسہِ کَرُن، أسۍ چھِ اَمے غٲبت ذٔریعہٕ کَران۔ اگر اَسہِ کانٛہہ دُکھی آسہِ کَرُن، أسۍ چھِ اَمے غٲبت ذٔریعہٕ کَران۔ اگر اَسہِ کٲنٛسہِ ہٕنٛز تعریٖف تہِ آسہِ کَرٕنۍ، أسۍ چھِ بیٚیہِ سٕنٛز غٲبت کٔرِتھ اَمے غٲبت ذٔریعہٕ بیٛاکھ أسۍ خۄش کَران۔ گۄڈٕنٮ۪تھ ساروی گۄڈٕنِچ کَتھ چھےٚ یہِ کہِ غٲبت کیٛاہ گوٚو؟ اگرچہِ بہٕ غٲبت کَران چھُس، مےٚ چھَنہٕ پانسٕے فِکرِ تَران کِہیٖنۍ، یہِ چھا غٲبت کِنہٕ کِہیٖنۍ چھَنہٕ۔ آز وٕچھو أسۍ غٲبتُک معنی کیٛاہ چھُ، غٲبتُک مفہوٗم کیٛاہ چھُ۔ ہاں، زٕ معنی چھِ آسان، یا آسہِ اصطلاحی معنی، نتہٕ آسہِ لفظی معنی۔ دُشوَے معنی وَنو تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز۔ گۄڈٕنٮ۪تھ وٕچھو لفظی معنی اَمہِ غٲبتُک کیٛاہ گوٚو۔ لفظی معنی، وٲرڈ میٖنِنٛگ یَتھ أسۍ وَنو، ہاں۔ غٲبتُک لفظی معنی گوٚو کٲنٛسہِ ہٕنٛز غیر موجوٗدگی منٛز تٔمۍ سٕنٛز بُرٲیی کَرٕنۍ۔ کٲنٛسہِ ہٕنٛز غیر موجوٗدگی منٛز تٔمۍ سٕنٛز بُرٲیی کَرنَس چھِ وَنان غٲبت۔ یہِ گوٚو لفظی معنی۔ مگر اگر أسۍ علمِ اخلاقَس منٛز، علمِ اسلامَس منٛز، علمِ فقہَس منٛز تہِ أسۍ وٕچھو، غٲبتُک معنی گوٚو کٲنٛسہِ ہٕنٛزِ عدم موجوٗدگی منٛز، کٲنٛسہِ ہٕنٛز غیر موجوٗدگی منٛز تٔمۍ سٕنٛز سۄ کَتھ وَنٕنۍ، اگر سُہ سۄ کَتھ بوزِ، تٔمِس لَگہِ سۄ بُرٕ۔ کٲنٛسہِ ہٕنٛز سۄ کَتھ وَنٕنۍ، ییٚلہِ سُہ سۄ کَتھ بوزِ، تٔمِس لَگہِ سۄ بُرٕ، تٔمِس لَگہِ سۄ دِلَس سۄ کَتھ۔ آ، یا أسۍ وَنو یِتھ کٔنٮ۪تھ، کٲنٛسہِ ہٕنٛدِ عُذر، کٲنٛسہِ ہٕنٛدِ عیب ظٲہِر کَرٕنۍ، ییٚلہِ سُہ تِم عیب بوزِ، تٔمِس لَگَن یِم عیب بُرٕ۔ اَتھ چھِ وَنان غیبت۔ وۄنۍ کَرو پنٛنِس پانَس نظر، اگر أسۍ کانٛہہ کَتھ کَران چھِ، کیٛاہ سانہِ ییٚمہِ کَتھِ سۭتۍ ما چھِ کٲنٛسہِ بُرٕ لَگان؟ کیٛاہ سٲنۍ یہِ کَتھ ما چھےٚ کٲنٛسہِ دِلَس لَگان؟ نہ، اَسہِ ما چھُنہٕ سونٛچَن وول آسان یہِ کٕہٕنۍ۔ بَس، زٕ نفر رَلے پانہٕ ؤنۍ، یِمَن دۄن چھَنہٕ آسان پانہٕ ؤنۍ یِم کَتھٕ کَران چھِ، یِمَن دۄن پانہٕ ؤنۍ کَتھ کَرنہٕ کھۄتہٕ زیادٕ چھِ یِم بیٚیِس ترٛیٚیِمِس نفرٕ سٕنٛدۍ عیب آسان، عیب جویی آسان کَران، بیٚیِس ترٛیٚیِمِس نفرٕ سٕنٛدۍ نۄقص آسان بیان کَران، بیٚیِس ترٛیٚیِمِس نفرٕ سٕنٛز کَتھٕ آسان بیان کَران۔ کیٛاہ اَسہِ منٛز چھا سُہ کانٛہہ نفر یُس یِم کَتھٕ سونٛچہِ، یِمَن کَتھَن پٮ۪ٹھ عمل کَرِ کہِ خبر بہٕ اگر کٲنٛسہِ ہٕنٛز کَتھ چھُس وَنان، بہٕ ما چھُس غٲبت کَران؟ اگرچہِ مےٚ پنٛنہِ جایہِ باسان چھُ، اگر یہِ چھُنہٕ باسُن کینٛہہ، یہِ چھُ مےٚ پَنُن نفس یُس مےٚ وَنان چھُ، "ژٕ نا چھُکھ نہٕ کَران کِہیٖنۍ۔" یُس مےٚ پَنُن نفس، یہِ تکبر نفس چھُم آسان پنٛنہِ پانَس پٮ۪ٹھ، یہِ تکبر، یہِ گُمنڈ چھُم آسان، یہِ گُمنڈ چھُ مےٚ وَنناوان، "ہے، ژٕ نا چھُکھ نہٕ کَران یہِ غیبت کِہیٖنۍ تہِ نہٕ۔" البتہ اگر أسۍ صحیح معناہَن منٛز وٕچھو، یِمَے چھِ آسان اَصلی غٲبت۔ کٲنٛسہِ ہٕنٛز غیر موجوٗدگی منٛز تٔمۍ سٕنٛدۍ تِم کَتھٕ وَننہِ، اگر سُہ تِم کلام بوزِ، تٔمِس لَگہِ تِم کلام دِلَس، تٔمِس گژھن تِم کلام مُشکِل۔ اَتھ چھِ وَنان غیبت۔ یِتھ کٔنۍ زَن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز اکھ سٲیلہ یِوان، عرض چھُس کران، "یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ ؤنِو حظ، غیبت کیٛاہ گوٚو؟" پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، غیبت گوٚو کٲنٛسہِ مُسلمان بٲے سٕنٛز، کٲنٛسہِ ہٕنٛدِ مومِن بٲے سٕنٛدِ غیر موجوٗدگی منٛز تٔمۍ سٕنٛدۍ عُذر بیان کرٕنۍ، یِم عُذر سُہ بوٗزِتھ ناراحت گژھِ، یِم عُذر سُہ بوٗزِتھ تٔمۍ سُنٛد دِل تنگ گژھِ، یِم عُذر سُہ بوٗزِتھ تٔمِس مُشکِل گژھِ، کٲنٛسہِ مؤمن بٲے سٕنٛزِ غیر موجوٗدگی منٛز تٔمِس سٕنٛز عیب جویی کرٕنۍ، اَتھ چھِ وَنان غیبت۔ کٲنٛسہِ مؤمن بٲے سٕنٛزِ غیر موجوٗدگی منٛز تٔمۍ سٕنٛدۍ تِم کلام برٛونٛہہ کنٮ۪تھ وَنٕنۍ، یِم بوٗزِتھ تٔمِس پانس مُشکِل گژھِ، اَتھ چھِ وَنان غیبت۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد ارشاد چھُ، وۄنۍ وٕچھتو، کیٛاہ اَسہِ منٛز ما چھُ سُہ کانٛہہ نفر یُس یِم کَتھٕ ؤنِتھ کٲنٛسہِ مؤمن بٲے سُنٛد دِل تنگ چھُ؟ تہٕ یِتھَے کٔنۍ امام جعفر صادق علیہ السلام تہِ ارشاد فرماوان، امام جعفر صادق علیہ السلام فرماوان، غیبت یعنی اگر أسۍ تِم عیب کٲنٛسہِ ہٕنٛدۍ ظٲہِر کرو، یِم خۄدایَن تہِ آسَن چھُپٲوِتھ تھٲومٕتۍ، پَتہٕ کَرٕ بہٕ تِم عیب ظٲہِر۔ اَتھ چھِ وَنان غیبت۔ مثلاً، مےٚ منٛز آسَن کینٛہہ عیب، ہتہٕ سَمکھَن نفر زٕ پانہٕ ؤنۍ، ہے، ژےٚ چھُیا پَتہ، شیراز صٲبَس منٛز چھِ فلٲنۍ عیب، فلٲنۍ عیب، سُہ چھُ فلٲنۍ کینٛہہ کَران، سُہ چھُ فلٲنۍ کَران۔ اگرچہِ خۄدایَن تہِ اوس تِمَن عیبَن پردٕ ترٛوومُت، اگرچہِ خۄدایَن تہِ اوس تِمَن نۄقصَن پردٕ ترٛوومُت، مگر بیٚکۍ نفرَن کٔرۍ یِم نۄقص ظٲہِر بیٚیِس أکِس اِنسانَس نِش۔ یہِ گوٚو غیبت۔ امام جعفر صادق علیہ السلام سُنٛد حدیث اوس کہِ اگر أسۍ کٲنٛسہِ برونٛہہ کنٮ۪تھ بیٚیِس نفرٕ سٕنٛدۍ تِم عیب ظٲہِر کرو، یِم زن خۄدایَن تہِ چھُپٲوِتھ آسن تھٲومٕتۍ، یِمن چھِ ونان غیبت۔ تہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلمس کرے أتی عرض، دوٚپہس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تۄہہِ ووٚنوٕ غیبت گوٚو کٲنٛسہِ ہٕنٛدۍ تِم عیب بیان کرٕنۍ، یِم تٔمِس مُشکِل گژھن، تہٕ اگر نہٕ تٔمِس منٛز تِم عیب لبنہٕ آسن یِوان کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُس فرماوان، دپان چھُس، اگر تٔمِس منٛز تِم عیب لبنہٕ آسن یِوان، یہِ چھےٚ غیبت۔ اگر نہٕ تٔمِس منٛز تِم عیب لبنہٕ آسن یِوان کِہیٖنۍ، یہِ چھےٚ تہمت۔ اسلامس منٛز اگر أسۍ وٕچھو، غیبت تہِ چھِ حرام، تہمت تہِ چھِ حرام۔ وۄنۍ چھِ أسۍ سونٛچان، ہے، أمِس منٛز نہ چھِنہٕ یِم کَتھٕ لَبنہٕ یِوان، بہٕ چھُس ٲخِر جوکِنٛگ کَران، تَمے موٗجوٗب چھُس بہٕ یِم کَتھٕ وَنان۔ اگر نہٕ أمِس منٛز یِم کَتھٕ لَبنہٕ چھِ یِوان کِہیٖنۍ، ژٕ چھُکھ وَنان، یہِ چھےٚ تہمت، تہمت تہِ چھِ حرام۔ اگر أمِس منٛز یِم کَتھٕ لَبنہٕ چھِ یِوان، ژٕ چھُکھ عُریان کَران، یہِ چھِ غیبت، غیبت تہِ چھے حرام۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، چاہے ژٕ تہمت دِتہٕ، چاہے ژٕ غیبت دِتہٕ، دۄشوَے چھِ چٲنِس اسلامس منٛز حرام آمٕژ قرار دِنہٕ۔ تہٕ امام موسیٰ، بہٕ ہسا اوسُس پننہِ جایہِ یہِ کتھ سونٛچان کہِ أسۍ حظ چھِ پرٛٮ۪تھ ساتہٕ آسان کتھٕ کران، تیٚلہِ کتھ ونو أسۍ غیبت، کمہِ نِش چھُ اَسہِ تیٚلہِ بچُن؟ تہٕ امام موسیٰ کاظم علیہ السلام أتھۍ کتھِ متعلق فرماوان، دپان، اگر ژٕ کٲنٛسہِ ہٕنٛز سۄ کتھ ونکھ، کٲنٛسہِ متعلق سۄ کتھ ونکھ، یُس عرفِ عامس پتہ آسہِ، یۄس سارنٕے پتہ آسہِ۔ مثال کے طور پر ژٕ ونکھ، گرِ درٛاوُکھ ژٕ نٮ۪بر، ژےٚ رٔٹِتھکھ نفر پانٛژھ شےٚ، یِمن ؤنِتھ ژےٚ سۄ کتھ شیراز صٲبس متعلق، یۄس سارنٕے پتہ چھِ۔ امام موسیٰ کاظم علیہ السلام چھِ فرماوان، یہِ چھے نہٕ غیبت کِہیٖنۍ تہِ نہٕ، بلکہِ سۄ کتھ یۄس نہٕ کٲنٛسے پتہ آسہِ، سۄ کرکھ ژٕ ظٲہِر کٲنٛسہِ برونٛہہ کنٮ۪تھ، تتھ چھِ ونان غیبت۔ یۄس غیبت أسۍ پرٛٮ۪تھ کانٛہہ انجام دِوان چھِ، اَسہِ منٛز پرٛٮ۪تھ کانٛہہ کران چھِ، یِم گۄناہ یِم زن اَسہِ أچھو سۭتۍ باسان چھِ واریاہ لۄکٕٹۍ، مگر چھِ یِم واریاہ بٔڑۍ گۄناہ۔ یِم گۄناہ أسۍ روزمرہ زندگی منٛز اَسہِ پنُن ماڈل چھُ بنومُت یہِ گۄناہ کرُن، یِمنٕے گۄناہن متعلق۔ کیٛاہ یہِ غیبت کرٕنۍ چھا حرام؟ کیٛاہ یہِ غیبت اگر بہٕ کران چھُس، مےٚ ما چھُ پگاہ کینٛہہ سزا تُلُن؟ اتھ غیبتس کُس عذاب چھُ؟ یِتھ کٔنۍ زن خۄدایَن پرٛٮ۪تھ کُنہِ گۄناہس الگ الگ عذاب چھُ تھوٚومُت، یِتھے کٔنٮ۪تھ چھُ غیبتس تہِ اکھ الگ عذاب تھوٚومُت۔ خداوند عالم قرآن کریمس منٛز فرماوان، سورہ حجرات، آیت نمبر 12، فرماوان پروردگار عالم، دپان چھُ، اے انسان، غیبت نِش کر پرہیز، غیبت نِش روز پتھ۔ یا خدا، کیازِ حظ روزو غیبت نِش پتھ؟ دپان چھِ، اے انسان، اے مومن، کیٛاہ تۄہہِ منٛز آسیا کانٛہہ یُس پننِس مومن بٲے سُنٛد قتل کرِ، تمہِ پتہٕ کھیٚیہِ تٔمۍ سُنٛد ماز، تمہِ پتہٕ کرِ پسنٛد تٔمۍ سُنٛد ماز کھیوٚن؟ بوے مُراد چھُ ییٚتَس مومن۔ پرٛٮ۪تھ کانٛہہ مومن چھِ پرٛٮ۪تھ کٲنٛسہِ مومن سُنٛد بوے، یہِ چھِ حدیث تہِ۔ پرٛٮ۪تھ کانٛہہ مومن چھِ پرٛٮ۪تھ کٲنٛسہِ مومن سُنٛد بوے۔ کیٛاہ تۄہہِ منٛز آسیا سُہ کانٛہہ شخص یُس أکِس مومن سُنٛد قتل کرِ، تمہِ پتہٕ کھیٚیہِ تٔمۍ سُنٛد ماز؟ یِتھ کٔنۍ زن اتھ سورہ حجرات آیت نمبر 12 منٛز تفسیرس کُن ییٚلہِ گژھان چھِ، اتھ منٛز چھُکھ دیُتمُت غیبتس مُراد کٲنٛسہِ مومن بٲے سُنٛد قتل کرُن، تمہِ پتہٕ تٔمۍ سُنٛد ماز کھیوٚن۔ یِتھ کٔنۍ زن قتلس تہِ معٲفی چھنہٕ کِہیٖنۍ، یِتھ کٔنۍ زن قتلس تہِ معٲفی چھِنہٕ یِوان دِنہٕ کِہیٖنۍ، یِتھے کٔنۍ چھِنہٕ ییٚتَس اتھ غیبتس تہِ خۄداے معٲفی دِوان کِہیٖنۍ تہِ نہٕ۔ سۭتۍ سۭتۍ چھِ پروردگار عالم یہِ تہِ فرماوان، اے انسان، پرٛٮ۪تھ کانٛہہ گۄناہ اگر کرکھ، حدیث کریم صلی اللہ علیہ وآلہ، حدیث رسول کریم صلی اللہ علیہ وآلہ وسلم چھِ، غیبت چھِ زنا کھۄتہٕ بوٚڑ گۄناہ۔ یوٗتاہ عذاب زِناہَس چھُ، تَمہِ کھۄتہٕ دۄگنہٕ، ژۄگنہٕ، شۄگنہٕ گۄناہ چھِ اَتھ غیبتس۔ اگر ژٕ وٕچھکھ زِنا کرن وول، العیاذ باللہ، اگر کانٛہہ زِنا کرِ، سُہ اگر توبہٕ کرِ، تٔمۍ سُنٛد توبہٕ چھُ قبوٗل جلدی گژھان، تٔمۍ سُنٛد توبہٕ گژھِ قبوٗل۔ البتہ یہِ غیبت کرن وول اگر توبہٕ کرِ، تیٖتِس کالس گژھٮ۪س نہٕ أمۍ سُنٛد توبہٕ قبوٗل کِہیٖنۍ، ییٖتِس کالس نہٕ سُہ بۄکھچس، ییٚمۍ سٕنٛز أمۍ غیبت کٔرمٕژ آسہِ۔ وۄنۍ چھُنہ سونٛچُن اَسہِ پننہِ جایہِ۔ نہ، ژٕ تہٕ بہٕ کرو پننہِ جایہِ اکھ کتھ، ژٕ تہٕ بہٕ کرو پننہِ جایہِ اکھ تصوُر۔ مےٚ کۭژاہ ہن ہٕنٛز غٲبت آسہِ کٔرمٕژ، وۄنۍ چھُس بہٕ خۄدایس دُعا منٛگان، خۄدایا میون فلٲنۍ دُعا کر قبوٗل، دُعا چھُم نہٕ قبوٗل گژھان کِہیٖنۍ، گژھٮ۪م کِتھ کٔنۍ؟ ہاں، کیٛاہ مےٚ چھا تٔمِس شخصس سۄ معٲفی مٔنٛجمٕژ، ییٚمۍ سٕنٛز مےٚ یہِ غٲبت کٔر؟ نہ، ژٕ تہٕ بہٕ سونٛچو أکِس مِنٹَس، أکِس لحظس سونٛچو، تصور کرو پننہِ جایہِ، مےٚ ییٚمِس ییٚمِس شخصہٕ سٕنٛز غیبت کٔر، کیٛاہ تَمہِ منٛز چھےٚ مےٚ کٲنٛسہِ أکِس تہِ معٲفی مٔنٛجمٕژ؟ شایدٕے آسہِ مےٚ کٲنٛسہِ معٲفی مٔنٛجمٕژ۔ اکھ کٔرٕم پانے غیبت، بیٚیہِ کھسہٕ بہٕ پانے تٔمۍ سٕنٛدِ کتھِ رزنا، بیٚیہِ وَنس بٕے یورٕ بہٕ چھُس کۄس تام بلاے، مگر شاید چھُس نہٕ بہٕ یہِ سونٛچان کِہیٖنۍ۔ خۄدا نہ چھُنہٕ میون طاقت مانان۔ اگر ژٕ طاقت وول چھُکھ، خۄدا چھُ قوت قدرت وول۔ ژٕ نہ چلہِ نہٕ، ژےٚ نِش نہ، خۄدایَس نِش نہ چلہِ نہٕ چٲنۍ یہِ طاقت، خۄدایَس نِش نہ چلہِ نہٕ چٲنۍ یہِ گُمنڈ، خۄدایَس نِش نہ چلہِ نہٕ چون یہِ غروٗر۔ لہذا پرٛٮ۪تھ کٲنٛسہِ پَزِ تصور کَرُن، پرٛٮ۪تھ کٲنٛسہِ پَزِ خیال کَرُن۔ اگر مےٚ کٲنٛسہِ ہٕنٛز غٲبت کٔر، وَلہٕ گٔے غلطی، اَمِچ معٲفی منٛگوس، شاید تٔمِس ما یی آر، سُہ ما کَرِ معٲفی۔ وۄنۍ اگر نہٕ بہٕ معٲفی منٛگس، تیٚلہِ چھُم قیامتس تام یہِ بار روزان پننٮ۪ن نکھن پٮ۪ٹھ۔ سۭتۍ سۭتۍ چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، یُس کٲنٛسہِ ہٕنٛدِس غیبتس حفاظت کرِ، مثلاً کانٛہہ چھُ کٲنٛسہِ ہٕنٛز غیبت کران، بہٕ گوٚوُس یورٕ، مےٚ رُکوو یہِ، مےٚ رُکوو یہِ شخص، أمِس شخصس دوٚپ مےٚ، "ہے، ژٕ مہٕ کر غیبت کِہیٖنۍ تہِ نہٕ۔" پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ ارشاد فرماوان، اگر ژٕ کانٛہہ رُکاوہن کٲنٛسہِ ہٕنٛز غیبت کرنہٕ نِش، خداوندِ عالم چھِ یہِ وعدٕ کران، پگاہ قیامتُک دۄہ گژھِ چون نامۂ اعمال ساروی کھۄتہٕ تھوٚد آسُن۔ خداوندِ عالم چھِ یہِ وعدٕ کران، پگاہ قیامتُک دۄہ گژھِ جنتس منٛز چٲنۍ جاے ساروی کھۄتہٕ تھوٚد آسٕنۍ۔ اَمہِ پتہٕ وٕچھو أسۍ پننِس پانس، ترٛاوو نظر، اگر أسۍ کٲنٛسہِ ہٕنٛز غٲبت کران چھِ، أسۍ کوٗتاہ خۄش چھِ گژھان، أسۍ کوٗتاہ اسان چھِ آسان، أسۍ کوٗتاہ خۄش چھِ آسان گژھان، ہے، یہِ چھُ کران فلٲنۍ سٕنٛز غٲبت۔ شاید چھِنہٕ مےٚ یہِ فِکرِ تران کِہیٖنۍ، اگر نہٕ مےٚ غٲبت کٔر تہِ کِہیٖنۍ، غٲبت چھُس نہ بوزان، چاہے غٲبت ژٕ کر، غٲبت بوز، دُشوَے چھُ گۄناہ۔ ہاں، وۄنۍ چھِ فِکر کرٕنۍ، وۄنۍ چھُ خیال کرُن۔ یِتھ کٔنۍ زن اگر أسۍ وٕچھو، آختاب اگر، یہِ مثال آسہِ مےٚ تقریٖباً اَمہِ برونٛٹھ تہِ دِژمٕژ، آختاب اگر تُلہٕ کترس یا شیٖنس پٮ۪وان چھُ، سُہ چھُ تتھ پِگلاوان، ختم کران، یا سِرکہٕ اگر أسۍ ماچھس منٛز ترٛاوان، سُہ چھُ تَمیُک مزٕ ختم کران۔ یِتھَے کٔنۍ چھِ سٲنۍ یہِ غٲبت سانٮ۪ن نیکن اعمالن تہِ ختم کران۔ لہذا خیال پزِ تھاوُن، اگر أسۍ نیک اعمال کران آسو، انشاءاللہ تُہۍ سٲری چھِو نیک اعمال انجام دِوان۔ اگر أسۍ نیک اعمال انجام آسو دِوان، نماز، روزٕ، حج، خُمُس، زکوٰۃ، سٲری واجبات چھِ بجا انان، اَمہِ پتہٕ کرو یہِ اکھ غٲبت۔ یہِ غٲبت چھِ میانٮ۪ن تمام اعمالن ختم کران۔ ؤلِو دعا کرو خداوندِ عالمس کُنتھ کہِ خدا دِیہِ اَسہِ توفیق، اَسہِ رُکاوِ غٲبت کرنہٕ نِش تہٕ غٲبت کرن والٮ۪ن نِش۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَمہِ پتہٕ تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز بیٚیہِ اَکہِ لٹہِ یہِ گُزٲرِش کران کہِ اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھےٚ سٲنۍ چینل حتماً احکامِ دیٖن سبسکرایب تہِ کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ لیٹسٹ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔ فی امان اللہ۔